Pedagogy and teaching have evolved dramatically in the last few decades. Gone are the days when students had to sit passively and just listen while their teachers gave lectures. New teaching methods have been integrated into physical and virtual classrooms, significantly improving the learning experiences and knowledge retention. They also foster holistic development in learners. Today, we will throw a light on new methods based on ICT and online mode. Dear viewers and learners, السلام علیکم۔ أزیُک سون یُس یہِ ویٖڈیو چھُ، یہِ ہسا چھُ JK set exam 2024، یُس زن پیپر فرسٹ ٹیٖچِنٛگ ایپٹِچوٗڈ چھُ۔ اتھ منٛز ہسا چھُ ٹاپِک چھُ سویم پربھا and MOOCs as modern methods۔ أسۍ وٕچھو أسۍ یہِ، یِم زن یِم ماڈٲرٕن میتھڈس چھِ، یتھ منٛز سویم چھِ یِوان، یتھ منٛز سویم پربھا چھِ یِوان، یتھ منٛز موٗکس چھِ یِوان، یِم کیٛاہ چھِ؟ گۄڈٕنیتھ چھِ أسۍ وٕچھو یُس یہِ on line methods of teaching ہسا چھِ، یِم ہسا چھِ ماڈٲرٕن میتھڈس آف ٹیٖچِنٛگ۔ یعنی ییٚمہِ ساتہٕ أسۍ ٹیٖچِنٛگ ٲسۍ کران، ییٚمہِ ساتہٕ نہٕ اِنٹرنیٹ فیسلٹی ٲس کِہیٖنۍ، ییٚمہِ ساتہٕ نہٕ اِنفارمیشن کٔمنِکیشن ٹیکنالجی ٲس کِہیٖنۍ، تَمہِ ساتہٕ ٲسۍ دِوان أسۍ آف لاین موڈَس منٛز۔ یعنی وٕنکیٚس چھِ أسۍ دِوان آن لاین موڈَس منٛز ہسا أسۍ ٹیٖچِنٛگ کران۔ یِم زَن یِم میتھڈس چھِ، یِمو سۭتۍ کیٛاہ گٔے؟ یِمو سۭتۍ ہسا میلے لٔرنٲرٕس اکھ واریاہ ایکسپیٖرینس ہسا میلے أمِس۔ کَمہِ سۭتۍ؟ یِم أمِس ہسا گوٚو اِمپروٗوِنٛگ ہسا میلے أمِس، نالیج رِٹٮ۪نشن میلے أمِس۔ کَمہِ سۭتۍ؟ On line methods of teaching سۭتۍ۔ یِم زَن یِم on line methods of teaching چھِ، یِم کَتھ پٮ۪ٹھ چھِ بیسڈ؟ یِم ہسا چھِ اصلی ٹیکنالجی پٮ۪ٹھ بیسڈ، مگر یِم زَن ریئرلی چھِ أسۍ کران یوٗز اِن the institution. کَمہِ خٲطرٕ؟ ٹُو اِمپارٹ ایجوکیشن۔ یعنی تِمو منٛز وٕچھو کٕم میتھڈس چھِ، یِم زَن ماڈٲرٕن میتھڈس چھِ، یِم زَن بیسڈ آن چھِ اِنفارمیشن کٔمنِکیشن ٹیکنالجی، بیٚیہِ آن لاین موڈ۔ آن لاین موڈس منٛز کُس کُس چھُ یِوان؟ یِوان سویم پربھا اینڈ موکس۔ گۄڈٕنیتھٕے وٕچھو یُس یہِ سویم چھُ، یہِ سویم کیٛاہ چھُ، اَمِچ فُل فارم کیٛاہ چھِ؟ اَمِچ فُل فارم یُس زَن چھِ، یہِ ہسا چھِ اکھ ایبریویشن، یَتھ ہسا چھِ لیکھان Study Webs of Active Learning for Young Aspiring Minds۔ یعنی سویم یُس زَن چھُ، یہِ ہسا چھُ Study Webs of Active Learning for Young Aspiring Minds۔ یعنی یُس یہِ سویم چھُ، یہِ ہسا چھُ اکھ پروگرام یُس زن اِنِشیٹ چھُ کوٚرمُت گورنمنٹ آف انڈیا۔ مگر یُس یہِ سویم چھُ، یہِ ہسا چھُ کران آفر اصلی فرٛی ہاے ای لرننگ۔ یعنی امیُک کلاس اگر وٕچھو، یہِ کتہِ پٮ۪ٹھ چھِ أسۍ سٹارٹ کران، یہِ آفر کتہِ پٮ۪ٹھ چھِ کران، یہِ free e learning high content کتہِ پٮ۪ٹھ چھِ پرووایڈ کران؟ یہِ ہسا چھُ کران کلاس ناینتھ پٮ۪ٹھ برابر پوسٹ گریجویشنس تام۔ یعنی اگر وٕچھو نوڈل ایجنسی کۄس چھِ امِچ، سویمٕچ نوڈل ایجنسی یۄس زن چھِ امِچ، سۄ ہسا چھِ منسٹری آف ایجوکیشن۔ یعنی تیٚلہِ ونو یۄس یہِ سویم چھِ، یہِ ہسا چھِ لانچ کٔرمٕژ تیٚلہِ گورنمنٹ آف انڈیا، مگر یۄس زن نوڈل ایجنسی چھِ اتھ، لانچنگ ایجنسی یۄس زن چھِ، سۄ ہسا چھِ منسٹری آف ایجوکیشن۔ یتھ زن گۄڈٕنیتھ لیکھان ٲسۍ Ministry of Human Resource Development یۄس زن لیکھان ٲسۍ، تِموٕے ہسا کوٚر یہِ programme, SWAYAM programme launch on 9th July 2017 پٮ۪ٹھ۔ مگر یُس یہِ سویم چھُ، امیُک ایچیو کیٛاہ چھُ، امیُک ماٹو کیٛاہ چھُ، یعنی امہِ سۭتۍ کیٛاہ ہٮ۪کو ایچیو کٔرِتھ؟ ترٛےٚ cardinal principles of education policy چھِ، یتھ أسۍ لیکھان چھِ SS ہسا گژھِ یہِ کرُن، اِکویلٹی اینڈ اِکوِٹی، یعنی SS، equity and quality, یِم ہسا چھِ امِکۍ ترٛےٚ کارڈنل پرنسپلز۔ کمِکۍ؟ سویمٕکۍ۔ یُس یہِ سویم چھُ، یہِ ہسا چھُ اصلی، اگر امیُک ماٹو تہِ وٕچھو أسۍ سویمُک، امیُک ماٹو ہسا چھُ ایجوکیٹڈ انڈیا، ایڈوانسڈ انڈیا، یتھ أسۍ لیکھان چھِ شکشت بھارت، انت بھارت، یتھ أسۍ لیکھان چھِ Educated India and Advanced India۔ اگر اوبجیکٹو وٕچھو امیُک، یُس زن یہِ سویم چھِ، امیُک اوبجیکٹو ہسا چھُ to deliver the best teaching۔ کمہِ through? Through learning resources to all at free of cost۔ یعنی یہِ چھِ فرٛی آف کاسٹ۔ دوٚیِم کیٛاہ کرو؟ یۄس یہِ to reduce the digital divide in the country، یعنی اڑٮ۪ن علاقن منٛز، اڑٮ۪ن ایریاہن منٛز ہسا چھِ ڈِجٹلایز آمٕژ ایجوکیشن کرنہٕ، اڑٮ۪ن منٛز نسا چھِنہٕ، أڑۍ انسٹِٹیوٗٹس چھِ ڈِجٹلایز، فُلی آمٕتۍ ڈِجٹلایز کرنہٕ، أڑۍ انسٹِٹیوٗشن چھِنہٕ فُلی ڈِجٹلایز آمٕتۍ کرنہٕ کینٛہہ۔ توے چھُ امہِ سویمُک اوبجیکٹو چھِ زٕ اوبجیکٹو، اکھ چھُ تُہۍ کٔرِو سا best teaching through learning resources، یُس زن to all free of cost، دوٚیِم to reduce the digital divide in the country۔ مگر یُس یہِ موڈس چھِ أسۍ، موڈس آف لرننگ اگر وٕچھو، أسۍ ہسا چھِ دِوان یہِ سویم پورٹل تھرٛوٗ تہِ دِمو، سویم ایپ تھرٛوٗ تہِ دِمو، یا 34 سویم پربھا DTH چینلو تھرٛوٗ تہِ ہٮ۪کو أسۍ یہِ دِتھ۔ وۄنۍ وٕچھو یِہوٚے یُس یہِ سویم چھُ، سویم پربھا، یہِ ہسا چھُ اصلی انِشیٹِو منسٹری آف ایجوکیشنٕچ، یہِ ہسا چھُ پرٛووایڈ کران 80 high quality educational channels through DTH۔ اتھ منٛز ہسا چھُ یِوان گۄڈٕنیتھٕے یِم زن کورسز چھِ، یُس یہِ ہسا چھُ یِوان، it is a massive open online course، موک یتھ لیکھان چھِ، مگر چھُ کمیُک اصلی یہِ؟ یہِ ہسا چھُ اصلی یِوان میسِو اوپن آن لاین کورس موکُک۔ یہِ ہسا چھُ یِوان موکُک، یعنی تیٚلہِ وَنو یُس یہِ پروگرام چھُ، یا اتھ ہسا چھِ تھرٛی کارڈنل پرنسپلز، یِم زن مےٚ آلریڈی ؤنۍ، وِز۔ وۄنۍ وٕچھو یہِ سویم کیٛاہ چھُ۔ اوٚتام یُس زن مےٚ ووٚن، یہِ ہسا ووٚن مےٚ رَلہٕ وۄنۍ، اَسہِ ہسا ووٚن برابر، اَسہِ ووٚن گۄڈٕنیتھٕے سویم کیٛاہ گوٚو، سویم پربھا کیٛاہ چھُ، موکس کیٛاہ چھُ۔ وۄنۍ وٕچھو گۄڈٕنیتھٕے سویم کیٛاہ چھُ۔ گۄڈٕنیتھٕے وَنو یہِ سویم چھُ، یۄس یہِ ایبریویشن چھِ، یہِ چھِ Study Webs of Active Learning for Young Aspiring Minds۔ یعنی یہِ ہسا چھُ پارٹ کمیُک بنان تیٚلہِ؟ یُس یہِ سویم چھُ بنان، یہِ ہسا چھُ بنان پارٹ، یعنی انڈیاہن ہسا چھِ لانچ کٔرمٕتۍ زٕ میجر پبلک موک پلیٹ فارمز یِم زن چھِ، تتھ منٛز چھِ یِوان سویم چھُ یِوان اکھ، بیٛاکھ چھُ یِوان NPTEL۔ یتھ منٛز یہِ ہسا چھُ اصلی میسِو اوپن آن لاین کورس۔ کُنہِ ساتہٕ چھُ یہِ تہِ یِوان اوبجیکٹِو، کُنہِ ساتہٕ موک کیٛاہ سا چھُ؟ موک چھُ میسِو اوپن آن لاین کورس۔ اگر موکس چھُ باسان، تیٚلہِ لیکھو میسِو اوپن آن لاین کورسز۔ یُس زن یہِ پروگرام چھُ، سویم پروگرام چھُ، یُس زن چھُ، یہِ کمہِ خٲطرٕ چھُ؟ یہِ ہسا چھُ اصلی فرٛی آف کاسٹ۔ گۄڈٕنیتھٕے ہسا چھُ یہِ لانچ آمُت کرنہٕ گورنمنٹ آف انڈیا، مگر نوڈل ایجنسی یۄس زن چھِ اتھ ہسا چھِ nodal agency ministry of education. یہِ چھُ آمُت لانچ کرنہٕ آن 9 جولائی 2017 منٛز۔ یعنی اتھ چھِ ترٛےٚ کارڈنل پرنسپلز۔ یعنی امیُک یہِ سویم یُس زن چھُ لانچ کیازِ آو کرنہٕ؟ تُہۍ کٔرِو سا ایچیو تِم ترٛےٚ کارڈنل پرنسپل یُس زن ایجوکیشنٕکۍ چھِ۔ گۄڈٕنیُک پرنسپل چھُ ایسس ہسا گژھِ آسٕنۍ، اِکوِٹی گژھِ آسٕنۍ تہٕ کالٹی گژھِ آسٕنۍ۔ یعنی سویمُک یُس زن ترٛےٚ پرنسپل آف ایجوکیشن، یعنی سویمُک یُس زن مین اوبجیکٹِو چھُ، تِم ہسا ترٛےٚ پرنسپل گژھن یِم فُلفِل ہٮ۪کٕنۍ کٔرِتھ، ایکسیس، اِکوِٹی تہٕ کالٹی۔ گۄڈٕ گژھِ آسُن أمِس، یہِ گژھِ پہنچ آسٕنۍ، پتہٕ گژھِ برابری آسٕنۍ، یعنی اِکوِٹی۔ یہِ گژھِ نہٕ اَڑٮ۪ن یُن دِنہٕ، اَڑٮ۪ن اِنسٹِٹیوٗٹن دِمو یہِ سویم، اَڑٮ۪ن دِمو نہٕ کِہیٖنۍ۔ بیٚیہِ گژھِ یہِ کالٹی بیسڈ آسٕنۍ، مگر کٕمن؟ Especially to most disadvantaged groups یِم زن چھِ، ییٚمہِ ساتہٕ أسۍ سوسایٹی منٛز چھِ یِوان، اتھ منٛز ہسا چھِ أڑۍ ہیوز، أڑۍ چھِ have nots, یعنی أڑۍ چھِ مارجنلایزڈ گروپس آسان، یِمن لیکھان چھِ ڈیپریوڈ گروپس چھِ آسان، یِمن نِش نہٕ یہِ رسٲیی برابر چھِ واتان کِہیٖنۍ، تِمن کمہِ تھرٛوٗ واتناوو یہِ رسٲیی؟ کمِچ؟ ایجوکیشنٕچ۔ تِمن نِش گژھن ایکسس تہِ آسٕنۍ، اِکوِٹی تہِ آسٕنۍ، کالٹی تہِ آسٕنۍ، سُہ ہسا چھُ تھرٛوٗ سویم واتناوان۔ تیٚلہِ کیٛاہ چھُ بیٛاکھ کیٛاہ اوبجیکٹِو چھُ اَمیُک؟ یہِ ہسا چھُ برٛج کران، یۄس یہِ گیپ چھُ روزان بِٹویٖن ڈِجِٹل ڈِوایڈ یۄس زن گژھان چھِ، یعنی یِم زن far flung areas of the country چھِ، تِمن منٛز چھِ ڈِجِٹلایز آمٕتۍ أڑۍ اِنسٹِٹیوٗٹ کرنہٕ، مگر یِم زن فار فلنگ ایریا چھِ، تِمن منٛز چھِ ڈِجِٹلایز آمُت یہِ کرنہٕ کِہیٖنۍ۔ یہِ ہسا چھُ سویم چھُ یہِ گریپ کران، برٛج کران، یہِ ہسا چھُ نزدیٖک کران یۄس یہِ ڈِجِٹل ڈِوایڈ چھِ سٹوٗڈنٹس، یعنی کتھ منٛز؟ ای لرننگ منٛز، ای ایجوکیشنس منٛز۔ تس تیٚلہِ ہسا چھُ پرموٹ کران ای لرننگ، یعنی یہِ ہسا چھُ اکھ انسٹرومنٹ کمہِ خٲطرٕ؟ فار سیلف ایکچوالایزیشن خٲطرٕ، یُس زن پرووایڈ چھُ کران اپرچُنِٹی کمہِ خٲطرٕ؟ فار لایف لانگ لرننگ خٲطرٕ۔ یِم زن کورسز ڈیلیورڈ چھِ گژھان ییٚمہِ سویم خٲطرٕ، تِم ہسا چھِ اویلیبل آسان، فرٛی آف کاسٹ چھِ آسان، مگر یِم چھِ وننہٕ چھِ یِوان، یہِ ہسا چھُ ناینتھ پٮ۪ٹھ برابر پوسٹ گریجویشنس تام۔ ییٚتہِ لیوٚکھ اَسہِ انڈر گریجویٹ تہِ، post graduate, engineering, law and other professional courses، یعنی یِم تہِ ایجوکیشن ریلیٹڈ کورسز چھِ، تتھ سۭتۍ ہسا چھُ سویم کران ہیلپ۔ یِم زن یِم پروگرام چھِ، یِم ہسا چھِ کران offered by faculties of centrally funded institutions، یتھ لایک IITs چھِ، IIMs چھِ اینڈ سینٹرل یونیورسٹی چھِ۔ مگر یِم زن یِم کورسز چھِ، یِم زن کیئرفُلی پروڈیوس تہٕ ڈیلیورڈ چھِ کران، اتھ ہسا چھِ یِوان، یتھ سویم یُس زن چھُ، اتھ ہسا چھِ ناین نیشنل کوآرڈینیٹس، یعنی یِمن کوآرڈینیٹر یِم زن اتھ پٮ۪ٹھ کٲم چھِ کران۔ اتٮ۪ن وٕچھو نیشنل کوآرڈینیٹس کٕم چھِ، یعنی یِمن ہٕنٛدۍ کورسز تہٕ ایجوکیشن لیول کٕمن چھِ ہٮ۪کان سویم دِتھ۔ یعنی تیٚلہِ ونو یُس یہِ سویم چھِ، اتھ ہسا چھِ ناین نیشنل کوآرڈینیٹس یِم زن پروڈیوس چھِ کران یہِ میٹیریل، یِم زن ڈیلیور چھِ کران یہِ میٹیریل۔ گۄڈٕنیُکُے ییٚمہِ ساتہٕ کمہِ خٲطرٕ چھِ یِم نیشنل کوآرڈینیٹس، یِم ہسا چھِ تِم پروگرامز کران آن ٹیکنالوجی بیسڈ چھِ آسان۔ گۄڈٕنیُکُے چھُ یِوان NPTEL، یعنی گۄڈٕنیُک نیشنل کوآرڈینیٹ، یُس زن اتھ چھِ لیکھان أسۍ اتھ ایبریویشنس National Programme on Technology Enhanced Learning، National Program on Technology Enhanced Learning، یہِ کَمَن ہٕنٛدِ خٲطرٕ، یہِ کُس کورس تہٕ لیول آف ایجوکیشن کیٛاہ چھِ، ایجوکیشن لیول کیٛاہ چھِ اَتھ منٛز؟ اَتھ منٛز ہسا چھِ یِوان گۄڈٕنیتھٕے فار انجینئرنگ۔ دوٚیِم کارڈنل یُس زَن چھُ کوآرڈینیٹ، تَتھ چھِ لیکھان AICTE، یعنی All India Council for Technical Education۔ یہِ کَمہِ خٲطرٕ چھُ؟ یہِ چھُ self paced and international courses خٲطرٕ۔ یِتھَے کٔنۍ چھُ UGC، University Grants Commission، یہِ کَمہِ خٲطرٕ چھُ کران؟ پوسٹ گریجویشن یِم زَن چھِ کورسز تَمہِ خٲطرٕ۔ یِتھَے کٔنۍ چھِ CEC، یَتھ أسۍ لیکھان چھِ کنسورٹیم فار ایجوکیشنل کمیونِکیشن۔ یہِ کَمَن ہٕنٛدِ خٲطرٕ چھِ؟ یہِ چھُ فار انڈر گریجویٹ کورسز۔ یِتھَے کٔنۍ چھُ NCERT، یہِ ہسا چھُ for National Council of Educational Research and Training، یہِ ہسا چھُ فار سکوٗل ایجوکیشن۔ یِتھَے کٔنۍ چھُ NIOS، National Institute of Open Schooling for School Education۔ یِتھَے کٔنۍ چھُ اِگنو، اِگنو کَمہِ خٲطرٕ چھُ؟ For out of school students۔ یِتھَے کٔنۍ چھُ IIMB، یعنی انڈین انسٹیٹیوٹ آف مینجمنٹ، یُس زَن بنگلور چھُ یِوان، یہِ ہسا چھُ فار مینجمنٹ سٹڈیٖز۔ یِتھَے کٔنۍ چھُ NITTTR، یعنی ٹرپل TR، یعنی National Institute of Technical Teachers Training and Research، مگر یہِ چھُ فار ٹیٖچر ٹریننگ پروگرام۔ یِم ہسا ٲسۍ ناین نیشنل کوآرڈینیٹس، یِم زَن پرووایڈ چھِ کران، یِم زَن ڈیلیور چھِ کران تھرو سویم۔ وۄنۍ وٕچھو، یُس یہِ سویم چھُ، اَتھ ہسا چھِ، یُس یہِ کورس پرووایڈ چھُ کران، اَتھ چھِ فور کواڈرنٹس۔ یعنی اَتھ چھِ فور کواڈرنٹس۔ گۄڈٕنیُکُے کواڈرنٹ یُس زَن چھُ اَتھ منٛز، سُہ ہسا چھُ یِوان ویڈیو لیکچر۔ گۄڈٕنیُک کواڈرنٹ چھُ ویڈیو لیکچر، دوٚیِم چھُ specially prepared reading material that can be downloaded یا پرنٹڈ۔ یعنی یُس اَتھ پٮ۪ٹھ یہِ میٹیریل چھُ، یہِ ہسا ہٮ۪کو أسۍ ڈاوُن لوڈ تہِ کٔرِتھ، یہِ ہٮ۪کون أسۍ پرنٹ تہِ کٔرِتھ۔ گوٚو دوٚیِم کواڈرنٹ چھُ اَمیُک specially prepared reading material that can be downloaded or printed۔ ترٛیٚیِم سیلف ایسسمنٹ ٹیسٹس چھِ اَتھ منٛز، تھرو ٹیسٹس اینڈ کوئزز چھِ اَتھ منٛز آسان۔ Four, an online discussion forum for clearing the doubts۔ اگر ڈاوُٹ اَتھ منٛز کُنہِ ٹاپکس پٮ۪ٹھ روٗد، أسۍ ہسا ہٮ۪کو سُہ کلیئر کٔرِتھ چیٹ تھرو، یعنی آن لاین ڈسکشن چھُ گژھان وِد the experts. یعنی بینِفیشریز اگر وٕچھو أسۍ سویمٕکۍ، اَمِکۍ بینِفیشری ہسا چھِ all over India and Afghanistan۔ اگر اَمیُک ماٹو وٕچھو، پرٛٮ۪تھ کُنہِ پروگرامَس چھُ آسان پٔتۍ کِنۍ کانٛہہ ماٹو۔ گۄڈٕنیُکُے ماٹو چھُ، اگر یہِ گورنمنٹ آف انڈیاہن لانچ کوٚر 2017 پٮ۪ٹھ، اَمیُک ماٹو ہسا چھُ گۄڈٕنیتھٕے شکشت بھارت، انت بھارت۔ اگر أسۍ ٹرانسلیشن کرو شکشت بھارت یا انت بھارت، سُہ ہسا گوٚو ایجوکیٹڈ انڈیا، ایڈوانسڈ انڈیا۔ اگر اوبجیکٹو وٕچھو اَمیُک، یعنی اَمیُک اوبجیکٹو ہسا چھُ ڈیلیور کرو best teaching through learning resources to all at free of cost۔ دوٚیِم، to reduce the digital divide in the country۔ سون أزیُک یُس یہِ ویڈیو اوس، یہِ ہسا اوس اصلی Teaching Aptitude JK SET exam خٲطرٕ، یُس زن ٹاپک چھُ SWAYAM، Swayam Prabha and MOOCs as modern methods۔ اوٚتام ٲسۍ پریویس ویڈیوس منٛز چھِ پوٚرمُت اَسہِ آف لاین میتھڈس، یَتھ منٛز یِم ہسا چھِ آن لاین میتھڈس۔ یِم آن لاین میتھڈس چھِ، یَتھ منٛز چھُ گۄڈٕنیتھٕے سویم۔ آز کٔر اَسہِ ذِکِر یہِ سویم کیٛاہ گوٚو۔ گۄڈٕنیتھٕے وٕچھو، سویم ہسا چھُ study webs of active learning، مگر کٕہن خٲطرٕ؟ فار ینگ ایسپائرنگ مائنڈس، یعنی ایسپائرنگ مائنڈن خٲطرٕ۔ یِہوے ہسا چھُ گورنمنٹ آف انڈیاہن لانچ اِن 2017 منٛز۔ یہِ ہسا چھُ اصلی کمیُک شاخ؟ یہِ ہسا چھُ massive open on line course, موکُک۔ تۄہہِ آسِوٕ ویڈیو پسند آمُت۔ God bless you۔